قریٖبن وٲتۍ مےٚ 32 ؤری آسان. یہِ اوسا موروسی؟ نہ مےٚ اوس نہٕ موروسی. جِنابی والا خطامبند ووت واریاہ کال پٮ۪ٹھ، مےٚ چھُنہٕ بَنان میانہِ زانہِ پٮ۪ٹھ واریاہ کال پٮ۪ٹھ، 7 ؤری چھِ اَتھ گٔمٕژ، 7 ؤری چھِ گٔمٕژ، شاید حمدان صٲبن چھُ اوٚنمُت یورٕ شاید. برونٛہہ کال ییٚلہِ خطامبند والٮ۪ن ہٕنٛز پُچھن ٲسۍ بوزنہٕ کِنۍ دَپان یہِ ٲس واریاہ پَتھ، أمِس ہاڈلی ہینٛڈ ٹُ ماوُتھ زینان، کھٮ۪نہٕ چٮ۪نہٕ خٲطرٕ اوس أمِس واریاہ کَم مِلان، کیازِکہِ لُکن اوس نہٕ اَمیُک نو ہاو تیوٗت، ایٚکٕسپوجر اوس نہٕ اَتھ کارَس تیٖژ، کَمٕے لُکھ ٲسۍ کران تہِ، سفا کٔدلہٕ چھُ اَمیُک گۄڈٕ اَمہِ کارُک، بیٚیِس ییٚتہِ درٛاو یہِ کار، تہٕ واریاہ کَم لُکھ ٲسۍ کران. وۄنۍ یِمن لُکن نِش باقٕے ٲسۍ ہیٚچھان، تِمو تہِ کوٚر لۄکُٹ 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 لۄکُٹ، مگر اوس کیاہ اوس نہٕ تیوٗت بَنان کینٛہہ اَتھ پٮ۪ٹھ برونٛہہ کالہِ کینٛہہ. برونٛہہ کالہِ اوسُس بہٕ ہر کانٛہہ چیٖز تَتھ تہِ کران، لُکن آو یِمن باسے یہِ چھِ لَکچری، یہِ چھُ لَکچری آیٹم، اگر أسۍ وٕچھو یہِ چھُ کٔشیٖرِ منٛز سیٖلِنٛگ ہُنٛد آیٹم، چھُ لَکچری آیٹم، اَمہِ پٮ۪ٹھ ہورٕ کیاہ گژھِ اِنسان سانہِ حِساب، کیازِ ییٚتہِ چھُ بوٚڑ کَلچر، یہِ چھُ بوٚڑ سورُے بَنان لَکچری. اَتھ مِلیو اکھ اَمہِ سۭتۍ، بیٚیہِ کٔر تھوڑا بہت گورمینٹن اَتھ منٛز تھوڑا رَژھن پرٛموٹ کوٚر تَتھ، یِمن دیُتُکھ تھوڑا بہت لٔکٕر دِژٕکھ، بہٕ روٗدُس نہٕ أکسٕے پٮ۪ٹھ سِٹِک کینٛہہ، مےٚ بَنٲے واریاہ ڈِزاین، تِم تہِ یِم مےٚ زانٛہہ وٕچھمٕتۍ ٲسۍ یا یِم مےٚ زانٛہہ بَنٲومٕتۍ ٲسۍ، مےٚ بَنٲے تِم تھوڑا بہت. یہِ کِتھ کٔنۍ مِلیو تۄہہِ مطلب ڈِزاینٕز کَپٲرۍ؟ نارملی اَتھ چھُ ایویلیبٕل، مطلب اَسہِ چھُ آسان اکھ فارمُلا اکھ آسان اَتھ لٔگِتھ، تَتھ چھِ أسۍ وَنان کانٛڈ گز، أسۍ چھِ تَمی حِساب وٕچھان اَسہِ کیاہ چھُ وۄنۍ ژَٹُن، کِتھ کٔنۍ کیاہ چھُ کَرُن کَٹِنٛگ، کیاہ کَمہِ سۭتۍ کَتھ پٮ۪ٹھ چھےٚ کَرٕنۍ، سُہ پَنُن سِکِل آسان. اَچھا تۄہہِ کوٚرُو یہِ وارٕ وارٕ پَتہٕ ڈیٚولَپ پانَس منٛز یِم سِکِل؟ تِم ٲسۍ پَتہٕ پانَس منٛز پانَے، شُکُر الحمدُ اللہ. یہِ بَنہِ یہِ ڈِزایِن اَمہِ پَتہٕ چھِ یَتھ پیٖسَس کاروِنٛگ تہِ، کاروِنٛگ تہِ چھُو کَران یِتھ؟ نہ کاروِنٛگ چھَنہٕ سانہِ اَتھٕ گژھان کینٛہہ، ہٮ۪کو کٔرِتھ نامُمکِن چھِنہٕ کینٛہہ، وۄنۍ گوٚو سٲری چیٖز ہٮ۪کو نہٕ پَنٕنۍ اَتھَن منٛز تھٲیِتھ، وۄنۍ تۄہہِ کُس ڈِزایِن تہِ گژھِ. یہِ گژھِ یہِ تہٕ یہِ، یَتھ پیٖسَس گژھِ کاروِنٛگ یا تہِ یہِ، نَتہٕ گژھِ یہِ، یِتھُے فرق پیٚیہِ باقٕے چھُ ڈِزایِن سُے. تَتھ ٲٹھ پیٖس کٔڑۍ مےٚ اٮ۪پروکسِمیٹ، ییٖتِس ٹایمَس نیرِ نہٕ اَکھ پیٖس تہِ اَتھ سۭتۍ تَیار گٔژھِتھ، دۄہَس منٛز ہٮ۪کو أسۍ زیادٕ سے زیادٕ یِم پیٖس اگر اَتھ فُل کَرو تَیار، پیٖس ہَتھ ڈۄڈ ہَتھ ہٮ۪کو اَتھ سۭتۍ بَنٲیِتھ، اگر یُس پرٛوسٮ۪س ٲس برونٛہہ کالہِ، آز برونٛٹھ اٮ۪پروکسِمیٹ وَنہٕ بہٕ 2 ؤری ہِش، یہِ وٕنکٮ۪س زَن چھُ، یہِ ہٮ۪کو أسۍ وٕنکٮ۪س اگر دۄہَس برابر کَنٹِنیوٗ پاوَر تھاوو، مطلب ییٚتہِ چھُ شیڈوٗل پاورَس اگر آسان، أسۍ ہٮ۪کو یِم اَپ ٹُو 2500 پیٖس بَنٲیِتھ. أسۍ ہٮ۪کو رابٹ بَنٲیِتھ یِتھ کٔنۍ گٲڑۍ اٮ۪سَمبٕل گژھان، یہِ کیازِ بَنہِ؟ اِٹ اِز اَن ایٖزی جاب، میٛانہِ حِساب چھِ واریاہ سَہل، یہِ میٲنِس ذہنَس منٛز چھُ یہِ واریاہ سَہل، اگر أسۍ رابٹ کَرو تالہٕ بَنہِ سورُے اے ٹُو زَڈ میشیٖن سۭتۍ، ہَچہِ تالہٕ بَنہِ میشیٖن پٮ۪ٹھ بَنہِ، رابوٹٕے کَرِ کٲم، یِتھ کٔنۍ گٲڑۍ تِم اٮ۪سَمبٕل کَران، پیٖر کانٛہہ دٲر چھِ بنٛد کَران، کیٛاہ چھِ تِم پرٛوگرام ڈِسکَس پٮ۪ٹھ، تَتھ تِمَن ساروی وٕچھِتھ واریاہ زیادٕ تِم کِتھ کٔنۍ چھِ بَناوان، تَتھ چھُ خٲلی مین کَران آپریٹ، کیٛاہ سُہ چھُ کَران تِمَن دِوان سِسٹَمَس، مطلب کٲشِر پٲٹھۍ تِم چھِ آسان اَکھ أسۍ سافٹ ویری بَنوس یا تِم چھِ پرٛوگرام آسان سٮ۪ٹ کٔرِتھ، تَمی حِساب چھِ پَتہٕ رابوٹ کَران کٲم، سُے پرٛوگرام گژھِ یَتھ تہِ سٮ۪ٹ، یُس تٔمِس تَتھ بٔڑ کٲم کَرٕنۍ چھِ تیٖژ چھِنہٕ یَتھ کَرٕنۍ. Я вот так смотрю, что...